السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ ناظرین کرام امید چھِ سٲری سٹھی اللہ تعالیٰ تھٲینو صحت سلام وٕنکٮ۪ن چھِ خۄشخبری وَنٮ۪ن کہِ یُس زَن آز یعنی کہِ جُمعہ دۄہ یِن علماء کشمیٖر جیلَس منٛز بنٛد چھِ تِمَن چھِ آز کورٹَس منٛز پیش گژھُن تہٕ تِہٕنٛز سُنوٲیی گژھِ آز کہِ تِم گژھن آزاد تہٕ وَننہٕ چھِ یِوان کہِ 80% چانسِز کہِ آز تِم آزاد گژھنٕکۍ لِہٰذا واریاہو ناظریٖنو کوٚر میسیج کہِ ژٕ بَناو حظ اَتھ پٮ۪ٹھ ویٖڈیو ژٕ کَرٕ حظ پنٛنہِ چَنلہِ تھرٛوٗ گُزٲرِش لِہٰذا بہٕ چھُس پنٛنہِ چَنلہِ تھرٛوٗ گُزٲرِش کَران تَمام ناظریٖنَن کہِ آز یَتھ جُمعہ تُل مُبارکَس موقعَس پٮ۪ٹھ کٔرۍزیو یِہِنٛدِ خٲطرٕ خصوٗصی دُعا اللہ تعالیٰ یِمَن جلد از جلد رِہا کَرِ بیٚیہِ اگر تۄہہِ منٛز کانٛہہ خطاب آسہِ کَران کُنہِ جایہِ جُمعہ آسہِ پَرناوان کُنہِ جایہِ تِمَن تہِ چھُ یِوان مودبانہ گُزٲرِش کَرنہٕ کہِ تِہِنٛدِ خٲطرٕ کٔرۍزیو خصوٗصی دعا خصوٗصاً کٔرۍزیو تِمَن علماء کشمیٖرَن مُتعلِق یِم زَن جیلَس منٛز وٕنکٮ۪ن بنٛد چھِ تِہِنٛدِ خٲطرٕ کٔرۍزیو خصوٗصی دعا دِیِو اللہ تعالیٰ تِمَن جلد از جلد کَرِ رِہا ناظرین کَران تۄہہِ تہِ چھُ یِوان گُزٲرِش کَرنہٕ یہِ ویٖڈیو واتنٲیزیو برونٛہہ یہِ کٔرۍزیو تَمام دوستَن سۭتۍ شِیَر پرٛٮ۪تھ کُنہِ گرُپَس منٛز پرٛٮ۪تھ کُنہِ فیس بُک پیجَس پٮ۪ٹھ کٔرۍزیو یہِ ویٖڈیو شِیَر دِیِو اللہ تعالیٰ کٲنٛسہِ نَتہٕ کٲنٛسہِ ہُنٛد دُعا کَرِ قبوٗل تہٕ یِم زَن علماء کشمیٖر جیلَس منٛز بنٛد چھِ تِمَن کَرِ جلد از جلد رِہا تہٕ ناظرین کِرام مےٚ تام اوس کہِ ویٖڈیو اَتھ پٮ۪ٹھ بَناوُن وۄنۍ چھِ تُہٕنٛز گُزٲرِش اگر تُہۍ داوٗدی صٲبٕنۍ چاہَن وٲلۍ چھُو اگر تُہۍ مولانا مُشتاق احمد ویری صٲبُن چاہَن وٲلۍ چھُو تہٕ تُہۍ کٔرِو تیٚلہِ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر لِہٰذا وۄنۍ چھُ تۄہہِ پٮ۪ٹھ کہِ تُہۍ کوٗتاہ چھُو چاہان یِمَن علماء کشمیٖرَن چلو مِلو نٔیِس أکِس ویٖڈیوَس منٛز دِیِو توٚتام اِجازت اللہ حافِظ